اَژھ چِلَس، کتھ کر پننِس دِلس سۭتۍ۔ یُتھ نہٕ ابلیس پھریٖشہِ لَس، کٲلۍ تُلنَے ابو جہلس سۭتۍ۔ شیوے صدیقان، اہل محبت با وفا، عادت ابو جہلان، ہجود محمد۔ والضحیٰ روے چھُم جانان تابان، آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کَمہِ آیہِ۔ بردوش زُلف چھِس پیچان شوٗبان، آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کَمہِ آیہِ۔ نوٚن درٛاو سردارِ عالم، نوٚن درٛاو سردارِ عالم، منور کٔرنَے زٕ عالم، منور کٔرنَے زٕ عالم۔ عاشقن درد دل یوے غم معشوق آسہِ کَمہِ آیہِ۔ عاشقن درد دل یوے غم معشوق آسہِ کَمہِ آیہِ۔ کٹہٕ دوٗر کٔرنَے بلالن، کٹہٕ دوٗر کٔرنَے بلالن، وولمُت چھُے زُلفِ خالن حنان، دوٗرٮ۪ر نہٕ ژالن، عاشق آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کَمہِ آیہِ۔ دِل نیوٗم تٔمہِ خوٗبصوٗرتن، دِل نیوٗم تٔمہِ خوٗبصوٗرتن، زٕ عالم ؤلۍ أمۍ ظہوٗرن، وَنوُن مُشِتھ گوٚو حوٗرن نوٗران، آسہِ کَمہِ آیہِ۔ وَنوُن مُشِتھ گوٚو حوٗرن نوٗران، آسہِ کَمہِ آیہِ۔ منٛزٕ باغ آفتابِ شمع، منٛزٕ باغ آفتابِ شمع، أنٛدۍ أنٛدۍ پروانہٕ جمع، روزِنا سانہِ دمہ مہمان، آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کَمہِ آیہِ۔ رویس وُچھنے روزس، رویس وُچھنے روزس، شیٚشہِ اَتھِ واوس بہٕ سوزس، ہر دم دروٗدا سوزس، بوزان آسہِ کَمہِ آیہِ۔ ییٚمہِ چیوٚو عشقُن شراب، تس کتہِ گۄناہ تہٕ ثواب۔ دستگیر رجبس چھُ ناوا، بیتاب آسہِ کَمہِ۔ یا اللہ، از کر سانٮ۪ن گۄناہن مغفرت۔ از کر مریضن شفا، لا علاج بیمارن شفا، حاضر بیمارن شفا، سٲیِل بیمارن شفا۔ یا اللہ، یوٚت یُن قبول، یا اللہ، سون منگُن قبول۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، آمين يا رب العالمين۔ مقتدر علماء کرام، عالم بے مثال مولانا مدثر قادری صاحب، مولانا یاور احمد برکاتی صاحب، مولانا جنید صاحب، دیگر مشائخ عظام، علماء کرام، اراکین، عہدیداران دارالعلوم سراج المنیر، بزرگان ملت اسلامیہ، نوجوانان ملت، با پردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لا تعداد حمد و ثنا وحدہ لا شریک رب العالمینس کُن، یُس وحدانیت یکتا چھُ، عبادت لائق ذات کریم چھُ۔ بیٚیہِ چھِنہٕ ان گِنت لا تعداد درود و سلام بحضور سید الانام، فخر موجودات، سرور کائنات، پیغمبر لولاک، حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذات اقدس پٮ۪ٹھ۔ بیٚیہِ چھِنہٕ اللہ تعالیٰ سٕنٛدۍ فیوضات، برکات، انعامات اولیاء عظامن پٮ۪ٹھ۔ از ٲسِن خصوصی مغفرت یتھ جماعتس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن مےٚ کم فہمس تہٕ کم علمس حق وننُک توفیق، اسہِ سارنٕے دِیِن اتھ پٮ۪ٹھ عامل سپدنُک توفیق۔ از گٔے أسۍ ییٚتہِ جمع کینٛہہ گزارشات ہٮ۪تھ۔ تۄہہِ سارنٕے چھُ پتہ، از چھُ جلسے دستار بندی ییٚتہِ۔ اللہ تعالیٰ تھٲیِن علماہن ہُنٛد سایہِ پوشنٲیِن اور رب العالمین کٔرِن یِمن عمرِ درٲزی عطا۔ سٲلِم دیُت چھُ ادارہ جاتن ہُنٛد آسان۔ اسہِ چھُ پانہٕ تہِ یتھ کتھِ پٮ۪ٹھ بالکل چھِ أسۍ یہِ حض خۄش کہ از چھِ ییٚتہِ مسرت چھِ، دلی مسرت چھِ کہ ژورن طلبہن چھِ ییٚتہِ دارالعلوم کہِ طرفہٕ حفظ دستار بندی۔ لہذا تُہۍ کٔرِو یہِ خیال کہ کم کم عالم درٛاے دارالعلوم منٛز، تِمن چھُ سرِ فہرست آسہِ دارالعلوم، توجہ تھٲیزیو، ادارے تحقیقات الاسلامیہ اسلام آباد، کہ تمِچ واریاہ خدمات چھِ یتھ منٛز ییٚمِچ داغ بیل چھِ ترٲومٕژ قٲضۍ صٲبن تمہِ ساتہٕ کمرن اندر، کرایہِ پٮ۪ٹھ روٚٹُکھ کمرٕ، پتہٕ کوٚرُکھ دارالعلوم کھڑا، ادارے تحقیقات الاسلامیہ۔ از چھِ أسۍ ونان، اسہِ چھُنہٕ تعارفٕے۔ بہٕ چھُس دپان، ادارے تحقیقات الاسلامیہ یُس ادارٕ چھُ، ییٚمِچ واریاہ خدمات چھِ کہ اسہِ دِتۍ بٔڑۍ بٔڑۍ عٲلِم تٔمۍ ادارن، یتھ ونان چھِ أسۍ دارالعلوم، ادارے تحقیقات الاسلامیہ۔ بے شک، بے شک۔ لہذا تمیُک دیُت چھُ واریاہ۔ بہٕ یِمہٕ موضوعس کُن، یُس مےٚ موضوع چھُ، مےٚ کٔر آیتُک اکھ حصہٕ تۄہہِ برونٛہہ کنہِ تلاوت، ان اکرمکم عند اللہ اتقاکم۔ The most, اگر تۄہہِ وٕچھُن چھُ آنریبل پرسن، اگر تۄہہِ ریسپیکٹیبل پرسن چھُ وٕچھُن اللہ تعالیٰ ہس نزدیٖک، شاباش، اللہ تعالیٰ ہس، سُہ چھُ سُے۔ رب فرمان، آنریبل پرسن چھُ سُے، ریسپیکٹیبل پرسن چھُ سُے، عزت وول چھُ مےٚ نِش سُے۔ رب العالمین فرماوان اتھ آیتس اندر کہ مےٚ نِش، مےٚ نزدیٖک چھُ ریسپیکٹیبل، آنریبل، بہترین شخص سُہ، عزت وول شخص سُہ کُس حض؟ ان اکرمکم عند اللہ اتقاکم، یُس تۄہہِ منٛز متقی آسہِ، پرہیزگار آسہِ، شاباش، کیٛاہ آسہِ؟ تقویٰ شعار آسہِ، تقویٰ گزار آسہِ۔ کیازِ تقوہُک تعلق چھُ تھاوان، توجہ تھٲیزیو مہربٲنی کٔرِتھ، تقوہُک تعلق چھُ تھاوان دِلس سۭتۍ۔ شاباش، کتھ سۭتۍ؟ دِلس سۭتۍ۔ کیازِ دِل چھُ کنیکٹ آسان تقواہس سۭتۍ۔ توے چھُ اکھ حدیث پاک، مشہوٗر حدیث، کہ رسول اللہ، پٔرِو بابا، صلی اللہ علیہ وسلم فرموو، لا یبلغ العبد، کٲنٛسہِ بندس چھنہٕ پتہ حقیقت التقویٰ، کمِچ چھِ حقیقت؟ شاباش، کمِچ حقیقت؟ تقویچ حقیقت۔ توٚتام لگٮ۪س نہٕ تقویٰ، ترٮ۪س نہٕ توٚتام فکرِ کینٛہہ۔ آز چھِ أسۍ ونان، ہے، یِم گٔے پرہیزگار لُکھ۔ ناوٕ سۭتۍ چھُنہٕ پرہیزگار بنان۔ توجہ چھا مےٚ کُن؟ ناوٕ سۭتۍ چھُنہٕ متقی بنان۔ آ، یہِ ناو اوس کٕمن کٕمن۔ لہذا گۄڈٕ سٔمجھو، تقویٰ گزار چھُ سُے۔ ؤنِو بہٕ پٮ۪ٹھ، تقویٰ گزار چھُ سُے۔ ربس نزدیٖک چھُ سُے متقی، ربس نزدیٖک چھُ سُے ریسپیکٹیبل، ربس نزدیٖک چھُ سُے بہتریٖن شخص، ییٚمِس تقویٰ آسہِ، یُس متقی آسہِ۔ تہٕ عرض کوٚر مےٚ حدیث پاک، تاجدارن فرموو، کٲنٛسہِ بندس ترِ نہٕ توٚتام فکرِ کہِ تقویچ حقیقت کیٛاہ چھےٚ۔ شاباش، تقویچ، یوٚتام نہٕ سُہ پنُن دِل لغزشو نِش خٲلی کرِ، یوٚتام نہٕ سُہ پنُن دِل تھایہِ صحیح سلامت، یوٚتام سُہ پننِس دِلس منٛز محبت رسول بسایہِ، پٔرِو بابا، صلی اللہ علیہ وسلم، یوٚتام نہٕ سُہ اتباعس منٛز یی، یوٚتام نہٕ سُہ فرمان بردٲری منٛز یی، توٚتام چھُنہٕ تسُنٛد تقویٰ صحیح کینٛہہ۔ أسۍ چھِ کران یِتھے پٲٹھۍ کتھ، أسۍ چھِ ہواہس منٛز کتھ کران، ہے فلٲنۍ شکلہِ مہٕ سٔنِو، شکلہِ مہٕ سٔنِو، حُسنس مہٕ سٔنِو، یِمن چیٖزن مہٕ دِیِو داد۔ داد چھِ یِوان دِنہٕ یُس تقویٰ گزار آسہِ، بہتریٖن شخص آسہِ۔ ول بوزو آز، تاجدارِ کائناتن فرموو، پٔرِو بابا، صلی اللہ علیہ وسلم، میون بس مےٚ تۄہہِ یُس یہِ تبلیغ چھُ آسان، یہِ چھُ ڈفرنٹ آسان۔ تۄہہِ چھُ شیخ العالم، ؤنِو بابا، شیخ نور الدین نورانی رحمت اللہ علیہ فرمان، مُڑٕ کَنٛدیو از چِلس، مُڑٕ کَنٛدیو از چِلس، کتھ کر پننِس دِلس سۭتۍ۔ شاباش، کتھ کر پننِس دِلس سۭتۍ، یُتھ نہٕ شیطان پھری شِلس۔ یہِ شیطان چھُ وٕنکیٚنس شِلس منٛز، یُتھ نہٕ شیطان پھری شِلس۔ کٲلۍ تُلنَے، شاباش، ؤنِو بابا، کٲلۍ تُلنَے ابو جہلس سۭتۍ۔ قیامتٕکۍ دۄہ چھُے تیٚلہِ وۄتھُن کس سۭتۍ؟ ابو جہلس سۭتۍ۔ اگر یژھان چھُکھ وۄتھُن صدیق اکبرس سۭتۍ، اگر یژھان چھُکھ وۄتھُن صحابہ کبارن سۭتۍ، تمہِ خٲطرٕ چھُے تقویٰ ضوٚرتھ۔ کر کتھ، کیٛاہ چھُے؟ تقویٰ چھُ کنیکشن تھاوان کتھ سۭتۍ؟ تُہۍ نے کتھٕے چھِو کران۔ انر کور، بوزان چھُوا؟ To purify, purification of heart. یہِ تقویٰ چھُ تھاوان تعلق کتھ سۭتۍ؟ دِلس سۭتۍ۔ کتھ کٔرِو، کتھ سۭتۍ؟ تتھ ووٚن شیخ العالم رحمت اللہ علیہ، سُہ چھُے نہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُے وٕچھان دِلہٕ کِس حالس کُن۔ وۄنۍ وٕچھو دِل کیٛاہ چھُ ونان۔ از چھُ تکبر، از چھُ علمُک تکبر، از چھُ علمُک باب۔ توے فرموو آقائے نامدارن، پٔرِو بابا، صلی اللہ علیہ وسلم فرموو، the major four sins of heart۔ بوزان چھُوا؟ دِلٕکۍ ژور گۄناہ۔ کٔرِو کتھ، کٔژ گۄناہ؟ ژور گۄناہ۔ تاجدارن فرموو، یس سٕنٛدِس دِلس منٛز ژور گۄناہ آسن۔ کٔژ؟ کیٛازِ یہِ حظ، اَسہِ چھِ ییٚتہِ مُدثر صٲب، تھدِ پایِکۍ عٲلِم، یِم تھاوان تھوڑا خبر، اگر مےٚ کُنہِ جایہِ وننس منٛز غلطی گژھِ، تتھ کرن یِم تصحیح پوٚتُس، انشاءاللہ، مےٚ چھُ اُمید۔ کیٛازِ مےٚ چھِ ونان، توے بہٕ چھُس نہٕ تیوٗتاہ فہم تھاوان وول، نالیجبل پٔرسن چھُس نہٕ بہٕ کینٛہہ۔ البتہ بہٕ چھُس تۄہہِ تِژھ خدمتس منٛز گُزٲرِش کران، سمجھزیو کتھ۔ کٔژ؟ Major four sins of heart. کٔژ؟ ژور گۄناہ۔ تاجدارن فرموو، یس سٕنٛدِس دِلس منٛز کٔژ گۄناہ آسن؟ ژور گۄناہ۔ سُہ چھُنہٕ تقویٰ گُزار۔ شاباش، سُہ چھُنہٕ، ؤنِو تیز تیز، سُہ چھُنہٕ تقویٰ گُزار کینٛہہ۔ سُہ ہیٚکہِ نہٕ پنُن پان مٲنِتھ کہِ بہٕ چھُس تقویٰ گُزار۔ ولہٕ بوزو تِم ژور گۄناہ کٕم چھِ۔ آقائے نامدار، پٔرِو بابا، احمد مجتبیٰ محمد، تاجدارن فرموو گۄڈٕنیُک گۄناہ جیلسی، حسد۔ شاباش، تیز تیز، کیٛاہ؟ بہٕ کرٕ تیز تیز بیان، کیٛازِ اَسہِ چھِ انشاءاللہ اویس صٲب یِنہٕ وٲلۍ، تہٕ اللہ تعالیٰ پوشنٲیِن تِہُنٛد سایہِ۔ کیٛازِ پٔزۍ پٲٹھۍ تٔمۍ سُنٛد سُہ، یہِ حظ یہِ تبلیغ، تۄہہِ چھو پتہٕے، انشاءاللہ تتھ منٛز چھُ معرفت آسان، بیٚیہِ انسان جوانن خصوصاً خٲطرٕ چھُ، جوانن خٲطرٕ۔ چلو، بہٕ کرا؟ ہاں؟ کرٕ بہٕ؟ کٔژ گۄناہ؟ بڑِ پہن کٔژ گۄناہ؟ یس منٛز ژور گۄناہ آسہِ، سُہ ہیٚکہِ نہٕ تقویٰ، بوزان چھُوا؟ سُہ ہیٚکہِ نہٕ ؤنِتھ، ہے نہ سا، بہٕ چھُس تقویٰ گُزار۔ گۄڈٕنیُک جیلسی، حسد۔ شاباش، ؤنِو بڑِ تیز، کیٛاہ؟ حسد۔ دوٚیِم وینٹی۔ وینٹی چھِ ونان ریاکٲری۔ شاباش، کتھ؟ ریاکٲری۔ ترٛیٚیِم بوٗزِو، پرائیڈ، تکبر۔ شاباش، ؤنِو بڑِ، کیٛاہ؟ تکبر۔ ژوٗرِم، حب دنیا۔ بوزا، love of the world۔ یِم چھِ ژور گۄناہ، میجر گۄناہ۔ یِمو ژورو گۄناہ منٛز اگر اَکُے گۄناہ تہِ اوسُس، یہِ ہیٚکہِ نہٕ تقویٰ اعلان کٔرِتھ، یہِ ہیٚکہِ نہٕ پنُن پان تقویٰ گُزار سمجھِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ پنُن پان تقویٰ گُزار مٲنِتھ کینٛہہ۔ گۄڈٕنیُک حسد۔ شاباش، ؤنِو بڑِ۔ اگر أسۍ ایکسپلین کرو، اکھ حدیث کرٕ بہٕ اتھ پٮ۪ٹھ بیان۔ مےٚ چھُ پٮ۪وان یاد، آقا نامدار صلی اللہ علیہ وسلم فرمو، راوی چھُ حدیثس انس بن مالک، پٔرِو بڑِ، رضی اللہ تعالیٰ عنہ۔ یہِ فرمان، أسۍ ٲسۍ مسجد نبوی کِس صحنس منٛز تشریف تھٲوِتھ۔ تاجدارن فرمو، اور یُس شخص یِیہِ، شاباش، اور یُس، یہِ چھُ جنتی۔ شاباش، کیٛاہ چھُ؟ ترٛٮ۪ن دۄہن لگاتار فرمان آقا نامدار، أمِس شخصس کیٛاہ؟ جنتی، جنتی، جنتی۔ یُس اور شخص یِیہِ، اہل الجنہ، یہِ کٕمو منٛز چھُ؟ بڑِ پہن کٕمو منٛز چھُ؟ وَلہٕ أمِس نِش کیٛاہ اوس؟ تہِ بوزو۔ فرمان، چلو، انشاءاللہ، بیٚیہِ کُنہِ ساتہٕ اگر موقعہٕ میلیو، بہٕ وَنہٕ وۄنۍ اَکُے چیٖز أمِس منٛز کیٛاہ اوس۔ أمِس منٛز اوس یہِ، أمۍ ووٚن، یہِ مےٚ اللہ تعالیٰ ہن دیُت، بہٕ چھُس تَتھ پٮ۪ٹھ تَسُنٛد شُکُر گُزار، مگر اَکھ چیٖز چھُنہٕ مےٚ منٛز کینٛہہ، سُہ گوٚو حسد۔ ؤنِو بڑِ، کیٛاہ؟ حسد چھُنہٕ کینٛہہ۔ آز چھُ حسدٕے یوت یِوان لَبنہٕ۔ حسد چھُ سۄ بٮ۪مٲرۍ، یُس نیکین چھُ ختم کران۔ گۄڈٕنیُک تھوٚو تۄہہِ یاد، حسد۔ تیز تیز۔ دوٚیِم، وینٹی، ریاکٲری۔ ریاکٲری چھِ عام۔ تَوَے چھِ منٛگُن دُعا، رۄبا ریاکٲری نِش دِ نجات۔ ترٛیٚیِم تکبر، پرائیڈ، یعنی نخوت آسان، تکبر آسان، تکبرن وول عزازیل تہِ بوٚن۔ بوٗزوا؟ اور ژوٗرِم، love of the world، حب دنیا، دُنیاہُک محبت۔ اللہ تعالیٰ بچٲیِن اَسہِ یِمن ژۄنوٕنی گۄناہو نِش۔ یا اللہ، سون منٛگُن قبوٗل۔ یا اللہ، یوٚت یُن قبوٗل۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔ السلام علیکم۔ جزاک اللہ۔ چھُ پھُلراوان دِلن نامِ محمد، چھُ مُشکاوان گُلن نامِ محمد۔ یِم ٲسۍ حضرت علامہ مولانا عبدالاحد مخدومی صاحب تۄہہِ برونٛٹھ کَنہِ۔ وۄنۍ چھُس بہٕ بلا تاخیر دعوت دِوان حضرت علامہ و مولانا یاور احمد برکاتی صاحب، أمۍ سٕنٛدۍ کلمات سماعت کٔرِتھ انشاءاللہ کرو نماز عصر ادا۔ اور تَمہِ پتہٕ چھِ اَسہِ آے حضرت علامہ مولانا اویس احمد قادری صاحب، یِمو تشریف اوٚن اور